تیٚلہِ کھٮ۪مہٕ بہٕ زہرٕے، بہٕ یِم تہِ گٲلِتھ پَنُن پان تہِ۔ مۄکلاوو ٹینشنٕے۔ مےٚ ٲسۍ السلام علیکم دوستو، مجھے امید ہے آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ دوستو، آپ دیکھ رہے ہیں JK News Alert Updates اپنے بھائی عرفان کے ساتھ۔ دوستو، اس ویڈیو میں ہم بات کرنے والے ہیں بلال احمد میر کے بارے میں، جو نیلہ پٹن کا رہنے والا ہے۔ دوستو، اس کا یہ کہنا ہے کہ مجھے تین بیٹیاں ہیں، میں اب سوسائیڈ کروں گا۔ آخر وہ سوسائیڈ کیوں کرنے والا ہے، کس وجہ سے کرنے والا ہے، اس کے ساتھ کیا ہوا ہے؟ جب آپ اس ویڈیو کو دیکھو گے، آپ لوگ حیران ہو جاؤ گے، آخر یہ سوسائیڈ کیوں کرنے والا ہے۔ چلو دوستو، آپ بھی اس ویڈیو میں دیکھ سکتے ہو، آخر یہ سوسائیڈ کیوں کرنا چاہتا ہے۔ اگر اس نے یہ سوسائیڈ کیا تو اس کا ذمہ دار کون ہوگا؟ چلو دوستو، پہلے ہم اس ویڈیو کو دیکھتے ہیں، اس کے بعد ہم بات کرتے ہیں۔ مسئلہ چھُ سر یِتھ پٲٹھۍ حظ، مےٚ حظ گٔے پٔتِم 11 ؤری ٹِن شیڈَس منٛز حظ سر۔ مےٚ حظ چھِ لگان وقتہٕ وِزِ یِمن نِچن کورٮ۪ن فاقہٕ تہِ حظ، منٛزٕ حظ چھِنہٕ مٔزوٗرۍ تہِ بَنان سر کِہیٖنۍ۔ ییٚتہِ حظ نی سر واریاہو حظ مطلب فری راشن حظ BPL حظ۔ مےٚ حظ نیوٗ نہٕ سر وٕنیُک تام BPL حظ کانٛہہ تہِ مطلب راشن حظ۔ مےٚ حظ تھوٚومُت APL card حظ۔ بیٚیہِ حظ ٲسۍ مےٚ ژھانٛڈان BPL بَناونَس 3000 رۄپیہِ حظ رِشوت۔ سر، مےٚ حظ درٛاے نہٕ تِم کِہیٖنۍ، پَتہٕ حظ دیُت تورٕ BPL حظ۔ بہٕ حظ چھُس یِہوٚے گُزٲرِش کران، مہربٲنی کٔرِتھ حظ مےٚ بَنٲیِو حظ BPL card, بیٚیہِ کٔرِو حظ میون چارٕ کینٛہہ۔ بلال صٲب، کوتاہ کال گوٚو شیڈَس منٛز؟ مےٚ حظ گٔے سر 11 ؤری حظ شیڈَس منٛز حظ جناب۔ اگرے أسۍ وٕچھو شیڈ، اَمہِ خٲطرٕ چھِ گورمٮ۪نٛٹَن اَکھ سکیٖم تھٲومٕژ، یَتھ منٛز مکان بَناونہٕ خٲطرٕ غریٖبَن چھِ 1.5 لَچھ رۄپیہِ دِنہٕ یِوان۔ کیٛاہ تۄہہِ نِش آیہِ نا تِم بلاک وٲلۍ؟ سر، زٕہٕنۍ نہٕ حظ، اَسہِ نِش حظ آیہِ نہٕ سر زانٛہہ بلاکَس منٛز۔ البتہ ناو حظ لیوٗکھُکھ واریاہ لَٹہِ سر، مگر پَتہٕ حظ دِتُکھ نہٕ کانٛہہ تہِ حظ۔ بیٚیہِ حظ بوٗز مےٚ یہِ تہِ حظ سر، مےٚ حظ چھِ ژھانٛڈان 20-20 ساس تِم رِشوت حظ، دَپان ٲسۍ کہِ اَسہِ دِ رِشوت تہٕ أتی ہٮ۪کو چٲنۍ کَتھ کٔرِتھ حظ۔ مگر یُس حظ اَسہِ سرپنٛچ چھُ سر، تہٕ سُہ حظ دِوان رِشتہٕ دارَن حظ، مےٚ کُن حظ دیُت نہٕ تٔمۍ وٕنیُک تام کٕہٕنۍ توجہ حظ، نہ حظ آو میون گَرٕ سر۔ اوترٕ حظ آو سہلاب، مےٚ حظ ژاو اَندَر آب حظ، وٕچھ حظ أنٛدرٕ کَنۍ کوٗتاہ مطلب تَلہٕ ڈیم چھُ حظ سر۔ خۄدا گواہ، بہٕ حظ چھُس سَخ پریشان حظ، خۄدا رسوٗل گواہ۔ مےٚ حظ چھُنہٕ کانٛہہ سہارٕے، آز حظ گٔے مےٚ زٕ رٮ۪تھ بِہِتھ حظ، مےٚ حظ چھُنہٕ کانٛہہ مٔزوٗرۍ دۄہ تہِ کوٚرمُت کِہیٖنۍ۔ اللہ گواہ، کھے اوترٕ ترٛٮ۪ن دۄہَن ژَچہِ حظ۔ بہٕ حظ چھُس سَخ پریشان۔ بہٕ حظ چھُس دَپان، بہٕ کیٛاہ کَرٕ وۄنۍ؟ مےٚ چھُنہٕ حظ روزُن حق ییٚتہِ کِہیٖنۍ، تیٚلہِ کھٮ۪مہٕ بہٕ زہرٕے، یِم تہِ گٲلِتھ پَنُن پان تہِ۔ شبنم فاطمہ۔ شبنم جی، کب سے آپ اس ٹین کے شیڈ کے جی، اندر؟ 10-11 سال ہو گئے ہم کو۔ 11 سال سے کوئی آپ کو پوچھنے کے لیے آیا؟ نہیں سر، کوئی نہیں آیا۔ کیا مسئلہ ہے، کیوں نہیں آپ کے پاس آیا آج تک کوئی؟ کیا پتا سر، یہ لوگ رشوت ڈھونڈتے ہیں۔ آپ گئے تھے کبھی دفتر میں، ہمیں IAY دیجیے؟ جی، میرے ہسبینڈ نے فارم بھی بھرے، بہت بار گئے ہیں۔ سرپنچ سے بھی کہا ان نے، لیکن سر، مطلب، پیسہ مانگتے ہیں یہاں۔ اچھا، اچھا، تبھی آپ کا کام نہیں ہوا۔ جی سر۔ یہ بتائیے، آپ کے پاس جو APL card ہے، کیا اس کے حوالے سے آپ کبھی TSO کے دفتر گئی تھی یا کہیں؟ جب ہمارا پہلی بار APL card آیا تھا تو ہم نے، یہ میرے ہسبینڈ گئے تھے، تو اس نے، نفر جو تھا، اس نے بولا، ہم کو 3000 روپے دے دو تو ہم BPL card بنا کے دیں گے۔ میرے ہسبینڈ کے پاس پیسہ نہیں تھا تو ہم نہیں گئے وہاں BPL card. پھر ہمارا APL card, ہم جب سے APL card ہی مان دوستو، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ بلال احمد میر کے ساتھ ضرور انصاف ہونا چاہیے۔ چلو دوستو، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ چلو دوستو، میرا آج کا ویڈیو اتنا ہی۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعاؤں میں یاد رکھنا۔ باقی السلام علیکم۔